صٲب۔ ألهاكم التكاثر حتى زرتم المقابر۔ دوٚپُن، ہلاک کوٚرُکھ ژٕ مالٕے کثرتن۔ ہلاک کوٚرُکھ مالٕے کثرتن۔ حتى زرتم المقابر۔ توٚتانۍ آوٕے نہٕ اعتبارا، اعتمادا گوٚوٕے نہٕ۔ وعظ پریاوٕے امامو تہِ، مولویو تہِ، خطیبو تہِ، باقیو تہِ، مگر سنیووٕے نہٕ۔ نہ، نہ۔ حتى زرتم المقابر۔ یوٚتانۍ ژےٚ پننیو أچھو یِم قبرٕ وٕچھتھ۔ ییٚلہِ قبرِ ووتُکھ، اَدٕ باسیوٕے نہ، پوٚزُے اوس۔ تِم ٲسۍ پوٚزُے وَنان، تِم ٲسۍ مےٚ آلو دِوان۔ قرآن چھُے وَنان، حتى زرتم المقابر، كلا سوف تعلمون۔ غافلا ضروٗر حض زانکھ۔ كلا سوف تعلمون، ثم كلا سوف تعلمون۔ رب چھُے تاکید کران، دپان چھُے ضروٗر، ضروٗر زانکھ۔ یتھ ژٕ بے خبر روٗدُکھ، یہِ زانکھ ژٕ ضروٗری۔ ییٚمہِ نِش ژٕ دوٗریوکھ، ژٕ زانکھ تہِ ضروٗری۔ ژےٚ ونیاوٕے قبر چھے، مرُن چھُے، مرنہٕ پتہٕ چھُے جنت تہٕ جہنم، ژےٚ ووٚن، ژےٚ منسووُتھ، ژےٚ دِتُتھ نہٕ توجہ کینٛہہ۔ مسجد منٛز درٛاے، بیٚیہِ گٔیی سۄے حالت۔ دپے شراب چھُے چیوٚن گۄناہ، یہِ کری تباہ تہٕ بیٚیہِ تہِ روٗدُکھ چٮ۪وان۔ رُشوت ما کھےٚ، تیٚلہِ تہِ روٗدُکھ کھٮ۪وان۔ گۄناہ چھُے سوٗد کھیوٚن، مگر تیٚلہِ تہِ بدلیوکھ نہٕ کینٛہہ۔ حتى زرتم المقابر، كلا سوف تعلمون، ثم كلا سوف تعلمون، كلا لو تعلمون علم اليقين۔ دپان چھُے کاش ژٕ زانہِ ہیکھ علم الیقین، ژےٚ حٲصِل گژھی۔ مگر ژٕ روٗدُکھ غٲفِل، ژٕ روٗدُکھ۔ ژےٚ پوٚرُتھ، ژےٚ واتنٲیِتھ بچہِ آسمانس تام ڈگری۔ درسگاہس پرناونس چھے نہٕ بچس فرصت۔ توجہ تھٲیزیو۔ یُس علم ژےٚ صحیح زان دیہی، تتھ چھُکھ نفرت کران۔ تتھ چھُکھ نفرت کران۔ بچس ییٚلہِ ایڈمِشن کرنس 50,000 لچھ پیٚیہِ برُن، امہِ ساتہٕ چھُنہٕ مول ہچکچاہٹ کران کینٛہہ۔ ییٚلہِ منتھلی 3,000، 4,000 پٮ۪ن بچس فیٖس دِنۍ، کانٛہہ پریشٲنی چھےٚ۔ مگر حٲصِل کیٛاہ چھُ کران؟ عارضی چیٖز، یُس أمِس دٲیمی سکوٗن آرام دِیہِ ہے، تَمہِ خٲطرٕ چھُنہٕ 100 رۄپیہِ نیران چندٕ۔ تَمہِ خٲطرٕ چھِ أسۍ درسگاہن خلاف، مدرسن خلاف، علماہن خلاف ژۄیہِ بناوان۔ یِم صحیح وَتھ اَسہِ دِیہِ۔ مےٚ کُن تھٲیزیو توجہ۔ مےٚ کُن چھِو حظ تُہۍ؟ بے شک۔ پتہٕ دِوان مول بارو، بچہِ بِگڑیو، یہِ چھُم نہٕ ماننٕے۔ یہِ چھُنہٕ یورُک ژھٕننٕے وۄنۍ۔ مےٚ دوٚپُس، بابا، ییٚلہِ أمِس تربیت کرٕنۍ ٲس، ییٚلہِ أمِس قرآنِ مجیدٕچ تعلیٖم دِنۍ ٲس، ییٚلہِ یہِ سینٹرس سۭتۍ، شاباش، شاباش۔ ییٚلہِ أمِس تعلق اوس بناوُن رحمت کِس نبیَس سۭتۍ، تیٚلہِ دٔپۍزٮ۪س، وَلہٕ ژےٚ چھُے وۄنۍ مولوی بنُن۔ درسگاہ بچہِ گژھان، کلس تھاوان ٹوٗپۍ۔ دپان چھِس، موج، وَلہٕ وۄنۍ کَم، وۄنۍ کَر ژٕے مولوی۔ مول دَپان، وَلہٕ وۄنۍ چھےٚ ژےٚ اِمام بَنُن۔ یو، اِمام بَننہٕ خٲطرٕ ما چھَنہٕ تعلیٖم دیٖن پَرٕنۍ؟ اِنسان بَننہٕ خٲطرٕ تعلیٖم دیٖن پَرٕنۍ۔ اَسہِ چھِ تھٲومٕژ غلط فہمی لُکَن گٔمٕژ اَڑٮ۪ن۔ دَپان، ظٲہِرا چھُ مولوی یی علم پَرُن۔ یہِ چھُنہٕ علم پَرُن۔ علم پَرِ زیادٕ کانٛہہ، اِمام بَنہِ، مُفتی بَنہِ، مولوی بَنہِ، خطیٖب بَنہِ، مُقرر بَنہِ۔ مگر اِنسان چھُنہ بَننُے۔ نہ بَنہِ ؤنِو سٲری۔ اِنسان چھُنہ بَننُے۔ انسان بننے کے لیے ہمیں رسول اللہ کی تعلیم کو پڑھنا پڑتا ہے۔ یہِ چھُ اِنسان بنان۔ ورنہ کِہیٖنۍ چھُنہٕ۔ اِنسان چھُ جانور۔ جانورس منٛز چھِ خواہشات، ہوس۔ اِنسانس منٛز تہِ سۄے، پتہٕ کۄس فرق روٗز؟ نہ، مےٚ کُن دِیِو جواب۔ ہاں؟ جانور چھُ پنٕنۍ خواہش پوٗرٕ کران وتہِ پٮ۪ٹھ، ہم جنس پرست، ہم جنس ییٚلہِ یہِ کرِ، یہِ کرِ پننِس بچس سۭتۍ تہِ۔ أمِس چھا یہِ احساس گژھان؟ نہ، بڑِ ؤنِو سٲری۔ یتھ سماجس منٛز مٲلۍ پنٕنۍ کوٗر بنٲو پننہِ ہوسٕچ شکار، یہِ چھُنہ جانورن ہُنٛدُے سماج؟ ہاں؟ وۄنۍ کۄس فرق روٗز جانورس أمِس اِنسانس؟ اِنسان ییٚلہِ یہِ آسہِ، أمِس آسہِ عقل برقرار، أمِس آسہِ سونٛچ برقرار، أمِس آسہِ خوفِ خدا برقرار۔ یِہوٚے تعلیٖم چھُ ہیٚچھناوان محمد رسول اللہ۔ اللہ اکبر۔ حضور ٲسۍ خانہ کعبس گژھان طواف کرنہِ، اَتہِ اوس دُشمن اکھ أمِس پتہٕ پتہٕ آسان، یہِ دوٚپ، مےٚ گوٚژھ موقعہٕ میلُن، أمِس کرٕ ہا بہٕ خنجر سۭتۍ حملہٕ۔ یہِ اوس دُشمن اکھ۔ ییٚلہِ حضور ٲسۍ خانہ کعبس طواف کران، یہِ اوس دۄہے آسان کُنہِ نتہٕ کُنہِ طریٖقہٕ گوٚژھ مےٚ موقعہٕ یُن، مگر اَکہِ دۄہ آو موقعہٕ، أمۍ اوس خنجر کڑُن نٮ۪بر پٔتۍ کِنۍ، یہِ چلایہِ اَتھے پھسیو۔ اَتھ گوٚو پانہٕ۔ أمِس دوٚپ، "محمد، مےٚ ترٛاو یَلہٕ۔" حضورو دِژ پتھ کُن نظر۔ نبی پاک ما اوسُکھ کُنہِ سٔنتھٕے، یہِ اوس طوافس دوران۔ نبی کریمو دِژ پتھ کُن نظر۔ اورٕ آیہِ، دوٚپنس، "ژےٚ آوُے نا وُنہِ تہِ بدلنُک موقعہٕ کینٛہہ؟" بہرحال، رحمتُک نبی۔ أمۍ کوٚر آرڈر تہٕ خنجر گوٚو، اَتھٕ گوٚو یَلہٕ۔ پتہٕ پھِرنوونس دستِ پاک یَتھ۔ حضوٗرن اوٚن دستِ پاک۔ ییٚلہِ دستِ پاک سیٖنس پھِرنوو، دوٚپُن، وُنہِ چھُے نا بدلنُک موقعہٕ۔ بس، یُتھُے حض حالت ٲس، دِل بدل گٔے۔ سبحان اللہ۔ دِلٕے بدلیو ییٚمہِ آیہِ۔ یہِ گوٚو کھڑا، دوٚپُن، قسم حض چھُ میانہِ نبی، تٔمِس رۄب سُنٛد ییٚمۍ ژٕ تہِ بنووُکھ، بہٕ تہِ بنووُس۔ واللہ، واللہ، قسم حض چھُم تٔمِس رۄب العالمین سُنٛد۔ تٔمِس رۄب سُنٛد حض چھُم قسم، ییٚمۍ ژٕ تہِ بنووُکھ تہٕ بہٕ تہِ بنووُس۔ وُنِس تام نہ حض اوس میانٮ۪ن أچھن ژےٚ ہیوٗ ناپسنٛد دُنیاہس منٛز کٕہٕنۍ۔ مگر یِژھ حض بدلے مےٚ دِلٕچ حالت، وۄنۍ نہ حض چھُنہٕ مےٚ ژےٚ ہیوٗ پسنٛدٕے دُنیاہس منٛز۔ اللہ، اللہ۔ بوٗزِو وۄنۍ یتھ دِلس فِکرِ نبی۔ یُس دِل نبیَس حوالہٕ گوٚو، یۄس فِکر حضوٗرس حوالہٕ گٔے، تیٚلہِ بڑٕ ؤنِو سبحان اللہ۔ یِم خیالات حضوٗرس حوالہٕ گٔے، یتھ دِلس تعلق نبیَس سۭتۍ بنیو، یِمن خیالاتن نبیَس سۭتۍ تعلق بنیو، یتھ سونچس، یتھ فِکرِ، یتھ نظرِ، یِمن ارادن تعلق بنیو کٔمِس سۭتۍ؟ نبیَس سۭتۍ۔ حضوٗر علیہ السلامس سۭتۍ۔ تِم دِل چھِ بدلان۔ وۄنۍ میانہِ نبی وُنِس تام اوس یِم تہٕ ساروی کھۄتہٕ تِتسٕے کالس گوٚو ہیوٗ وۄنۍ ژٕ پسنٛد۔ پاکیزگی وٕچھِو وۄنۍ کتہِ چھِ پتہٕ یِوان۔ توجہ تھٲیزیو مےٚ کُن۔ یہِ أمِس اوس عادت، ییٚلہِ یہِ اوٚت گژھِ ہے کعبس کُن یا اورٕ یی ہے، اتھ وتہِ منٛز ٲس اکھ بدکار خاتوٗن اکھ تمہِ وقتہٕ، أمِس ٲسۍ أمِس سۭتۍ ناجٲیز تعلقات، أمِس شخصس۔ یہِ اوس ضروٗر اورٕ گژھُن، یورٕ گژھُن، ییٚلہِ تہِ گژھِ، أمِس اس کے ساتھ مل کر کے آتا تھا، کام غلط کر کے آتا تھا۔ آز ییٚلہِ وۄنۍ یہِ کعبہٕ واپس آو، اَمے وتہِ درٛاو۔ لیکن آج اس کی نگاہیں اوپر نہیں، آج نیچے نگاہیں۔ آج بدل گیا۔ سبحان اللہ۔ آج تبدیلی آ گئی۔ آز گوٚو نہٕ یہِ اوکُن، آز درٛاو یہِ سیوٚدُے برونٛٹھ۔ خاتوٗن دِژٕس پٔتۍ کِنۍ گرٛٮ۪کھ، دوٚپنس، نوجوان، کیٛاہ دٔلیٖل؟ آز چھُنا یور اَژُن کینٛہہ؟ نظر بۄن کُنُے ٲسِتھ دیُتنس آلو، دوٚپنس، بہن۔ اللہ اکبر۔ ہُہ گٔے حیران، دوٚپُن، یہِ کٔمِس بیٚنہِ وَنان؟ یہِ کیٛاہ دٔلیٖل آیے؟ بدل کامہِ اوس مےٚ نِش یِوان، آج کیا کر رہا ہے؟ دوٚپنس، بہن بدل گیا۔ بہن بدل گیا۔ آج تک میرے ذہن و تصور میں تیری تصویر رہتی تھی، میرا دل بگڑ گیا تھا، اب نبی کی تصویر دل میں آ گئی، خیالوں میں آ گیا۔ اب میری تصویر، مصطفیٰ کا چہرہ، تیری تصویر دل سے نکل گئی ہے۔ سبحان اللہ۔ اللہ اکبر۔ اللہ۔ یا رسول اللہ۔ ہم نبی کے دیوانے۔ ہم نبی کے دیوانے۔ میانہِ نبی بدلہِ حض دِل اَسہِ۔ یہِ جماعت حض بدلہِ۔ یہِ چھِ حض بٮ۪مار۔ روحن ہٕنٛدۍ بٮ۪مار۔ جسمن ہٕنٛدۍ بٮ۪مار۔ گۄنہٕکۍ بٮ۪مار۔ چشمہٕ تہِ بگڑے۔ خیالات تہِ بگڑے۔ رٲتۍ راتس حض میٲنۍ یِم جوان آسان بے حیٲیی منٛزٕے مُبتلا۔ میانہِ نبی اکھ نظر درٛاو۔ دوٚپُن، مےٚ کُن کر اکھ نظر۔ ؤنِو، ؤنِو، مےٚ کُن کر اکھ نظر۔ دۄہ کھۄتہٕ دۄہ۔ فِکر کَمہِ سۭتۍ بدلہِ؟ ییٚلہِ یہِ حضوٗرس حوالہٕ گژھِ۔ بے شک۔ تھٲیِو یاد۔ کیٛازِ گژھِ نا پاکیٖزٕ شخصیتٕے آسٕنۍ۔ صحبتِ صالح تُرا صالح کن۔ صالحینن سردار چھُ محمد رسول اللہ۔ ییٚلہِ أسۍ خیال، فِکر، دِل أمۍ سٕے حوالہٕ کرو، یِم بدلن پانے۔ خیالن منٛز نبی، فِکرن منٛز نبی، اصوٗلن منٛز نبی، ذِکرِ منٛز نبی۔ مےٚ چھِ اردو شعر زٕ ؤنۍمٕتۍ، عرض کرٕ بہٕ، سبحان اللہ، بوٗزِو۔ زبان بھی صاف ہوتی ہے، بدن بھی پاک ہوتا ہے۔ زبان بھی صاف ہوتی ہے، بدن بھی پاک ہوتا ہے۔ جوں ہی آتے خیالوں میں چاہتا ہے، سکونِ دل چاہتا ہے۔ آ میانہِ عزیز، وَلہٕ رَٹ نا دوا، وَلہٕ رَٹ نُسخہٕ۔ ڈپریشنٕکۍ لوٗکھ گٔمٕتۍ شِکار، پریشٲنی ہنٛگہٕ منٛگَے ژَکہِ نہٕ کِہیٖنۍ۔ مےٚ دوٚپ، بَس ہا، یَتھ دِلَس چھُ دود۔ دِل چھُے گاڈ۔ چھُ دیُتمُت نُسخہٕ پروردگارن، الا بذکر اللہ تطمئن القلوب۔ دِلن ہُنٛد اطمینان، سکوٗن، راحت، یہِ چھُ نبی صٲبٕنۍ تہٕ خۄداے سٕنٛز ذِکر۔ ییٚلہِ ژوٚل اِنسان اَمہِ نِش، دِل گژھِ نا بے چین؟ گاڈ ییٚلہِ آبہٕ منٛز بٔٹھِس کھڑٮ۪س، زَن ژھٹھ ژھٹھ کران۔ تَلہ کر صحیح۔ تَلہ بناو وضوٗ میانہِ جوان۔ تَلہ میٲنِس اسلٲمی بیٚنہِ بناو وضوٗ۔ وۄتھ صُبحس سُلہِ پہن۔ ترٛاو جاے نماز۔ ترٛاو جاے نماز۔ یقین کر با خدا۔ پروردگار دِمن اکھ قدم یہِ مےٚ کُن، 10 قدم یِمے بہٕ ژےٚ کُن۔ افسوس چھُ ییٚمہِ کتھِ ہُنٛد اَسہِ گژھان۔ دوا وانان، ڈاکٹر وانان چھِ أسۍ بیٚیہِ وادٕ پھٔٹراوان۔ مگر صُبحس سُلہِ ؤتھِتھ اتھ سحر کِس ٹایمس پننِس خالقس تہٕ مٲلکس برونٛہہ کنہِ 10 تہٕ 20 منٹن خٲطرٕ چھِ أسۍ اتھٕ پھٲلاونہٕ خٲطرٕ۔ ہوا کیا؟ ہوا کیا؟ سکونِ دل جو چاہتا ہے، کرے ذکرِ نبی ہر دم۔ سکونِ دل جو چاہتا ہے، کرے ذکرِ نبی ہر دم۔ سکینہ مومنوں میں ہے، محمد مصطفیٰ پیارے۔ سکینہ مومنوں میں ہے، محمد مصطفیٰ پیارے۔ تسکینِ دل، آرامِ جاں، صبر و قرارِ من۔ مولانا جامی تہِ چھُ یِہوٚے کتھ باوان۔ دَپان چھُ، تُہۍ تسکینِ دل، آرامِ جاں، صبر و قرارِ من۔ آ نبی رخِ پُر نور بنما بے قرارم یا رسول اللہ۔ رخِ پُر نور بنما بے قرارم یا رسول اللہ۔ تُہۍ سلطانِ عالم، جملہ عالم زیرِ دامن۔ پکھ نبی پاکس۔ ما گژھ تتھ کارس آوُر یُس ژےٚ تباہ کری۔ دولت ہا چھے نبی سٕنٛدٮ۪ن قدمن تل یوٗرۍ۔ اقبالن ووٚنُے، دوٚپنہِ، ہر کس کہ مصطفیٰ سامانِ اوست، بحر و بر در گوشۂ دامانِ اوست۔ یُس نبی صٲبنٮ۪ن قدمن تل آو، ییٚمۍ عشقِ رسول کوٚر حٲصِل، خۄشک و ترُک حقیٖقی بادشاہ بنیو یِہوٚے۔ بادشاہ چھِنہٕ تٔمِس وَنان یُس رۄپیہِ کمایہِ۔ یہِ چھُ دُنیاہُک اکھ فقیٖر اکھ آسان۔ یہِ چھُ دُنیاہُک فقیٖر اکھ۔ منٛگان، ژھانٛڈان، کران جمع۔ یہِ کتہِ چھُ أمیٖر؟ اصلی چھُ فقیٖر یہِ۔ یُس اَمہِ نِش بٔری گوٚو، غنی گوٚو، اصلی أمیٖر بنیو یِہوٚے۔ فقیٖرِ خۄدا کیٛاہ گوٚو پتہٕ؟ یہِ چھُ خۄدایس ژھانٛڈان۔ سُہ چھُنہٕ مخلوٗقس ژھانٛڈان، یہِ کٔمِس ژھانٛڈان؟ یہِ چھُنہٕ دُنیاہس ژھانٛڈان، یہِ چھُ مٲلکس ژھانٛڈان۔ توجہ، سبحان اللہ، محمد۔ اور أمۍ سٕے نِش چھُ سورُے کینٛہہ۔ محمود غزنوی رحمۃ اللہ علیہ اوس غلام اکھ، خٲدِم اکھ، عیال۔ أمِس ٲسۍ بادشاہ اوس سخ محبت أمِس دِوان۔ باقین غلامن اوس یہِ گژھان تھوڑا ناپسنٛد۔ دوٚپُن، "ہے جناب، أسۍ تہِ خٲدمٕے، أسۍ تہِ غلامٕے، ییٚمِس چھُ تیٚلہِ زیادَے پہن پیار محبت دِوان، یہِ کیٛاہ دٔلیٖل؟" فرمونکھ، "تۄہہِ کیٛازِ گوٚو اَتھ پٮ۪ٹھ اعتراض؟" دوٚپُن، "نہ حظ، أسۍ تہِ چھِ غلامٕے، أمِس کیٛازِ زیادٕ اہمیت، اَسہِ کیٛازِ؟" فرمونکھ، "بِہِو ییٚتھی۔" یِمَے دربارَس منٛز بِہِتھٕے، اَتہِ کوٚرُن آرڈر کینٛژَن غلامَن، دوٚپُکھ، "اَتہِ أنِو خزانہٕ منٛز پونٛسہٕ وونٛسہٕ، رۄپیہِ نقد چھِنَس تِم تھٲیِو ییٚتھَس۔" أمۍ ییٚلہِ بِچھٲے ہالَس منٛز، دوٚپُن یِمَن سارنٕے غلامَن، دوٚپنَکھ، "یَتھ ہالَس منٛز ییٚمِس یہِ خۄش چھُ، سُہ تھٲیِو تُہۍ پٮ۪ٹھ اَتھٕ۔ ییٚمِس یہِ خۄش چھُ، سُہ تہِ تُلِو۔" اَتہِ لٔگۍ دَکا مُکی، أڑۍ چھِ سۄن، چاند، رۄپیہِ نقد، جِنٕس، پَلو، ییٚمِس یہِ آو، سُہ چھُ تُلان۔ ایاز چھُ تھلہِ تھلہِ وٕچھان سارے تماشہٕ۔ یِمو دوٚپُس، "ایاز، ژٕ کیٛاہ روے؟ آزے بادشاہ سٕنٛدِ آباد کٔرِتھ أسۍ سٲری، ژےٚ چھُے نا نیُن چیُن روٗدُکھ آز تہِ کھڑٕے، ژٕ کیٛاہ کَرَکھ؟ یِمو مۄکلووا نِتھ؟" اہن حظ، بادشاہن اوس دوٚپمُت یَتھ ہالَس منٛز، ییٚمِس یُس خۄش لَگِوٕ چیٖز، سُہ کٔرۍزیو تَتھ تھپھ۔ دَپان، اَمہِ پَتہٕ دوٚپُکھ، "مۄکلووا؟" ایاز آو، أمۍ تھوٚو بادشاہ فِکرِ پٮ۪ٹھ اَتھَس۔ کٔمِس تھوٚوُن اَتھٕ؟ دوٚپنَس، ایاز، ژٕ چھُکھ بڑٕ عجیٖب اِنسان، آزے دولت حظ نِنۍ ییٚتہِ۔ دوٚپنَکھ، "تم نے مال لیا، میں نے مالک کو لیا۔" دوٚپُکھ محمود غزنویَن، دوٚپنَکھ، "مےٚ ما ہیٚچھنوو یہِ؟ نٮ۪بر ما دیُتنَس ییٚتہِ نیرُن؟ تۄہے کوٚروٕ ییٚتھی اعتراض، ییٚتھی دیُت مےٚ جواب۔ مےٚ ما ہیٚچھنوو؟" تُہۍ چھِو حظ ییٚتہِ؟ مےٚ ما ہیٚچھنو؟ دوٚپمَس، نہ حظ۔ دوٚپنَکھ، تُہۍ چھِو میٲنِس دربارس منٛز مالہٕ موٗجوٗب بِہِتھ۔ یہِ چھُ میانہِ موٗجوٗب بِہِتھ۔ سبحان اللہ، محبت سان کران۔ تُہۍ چھِو مالہٕ موٗجوٗب۔ یہِ چھُ میانہِ موٗجوٗب۔ بس اسی لیے میں نے اس کو اپنے خزانوں کا مالک بنا دیا۔ مال مت ڈھونڈو۔ مالک۔ مال آنا ہے، جانا ہے۔ ییٚمِس مالک میلیو، أمِس میلیو اصل سرمایہ۔ أتھۍ کُن تہٕ یہِ گٔے نماز، یہِ گٔے عبادت، یہِ گٔے ذکر اللہ، یہِ گوٚو مالکس نِش واتنہٕ خٲطرٕ چھُ یہِ رب دپان، رٹ میٲنِس نبی سُنٛد دامن۔ کی محمد سے وفا تو نے تو۔ اقبالن دوٚپ، رب چھُ دپان، ییٚلہِ ژٕ میٲنِس نبی سُنٛد بنکھ، بہٕ بنہٕ چون۔ چون، بے شک۔ وٕچھ فرمان کیٛاہ چھُ، یہ جہاں چیز ہے کیا؟ یہِ کیٛاہ باسیو یہِ دُنیا؟ لوح و قلم تیرے ہیں۔ دپان چھُ، یہِ قلم تہِ دِمے ژےٚ اَتھس منٛز، تقدیٖرٕچ پٔٹ تہِ دِمے ژےٚ، یہِ خۄش چھُے تہِ لیکھ۔ مگر گۄڈٕ بن میٲنِس نبی سُنٛد، گۄڈٕ بن وفادارِ محمد رسول اللہ۔ کتھ چھوا سمجھ یِوان؟ وۄنۍ کتہِ چھُ عزت نبی صٲبنہِ دربارس؟ وۄنۍ کتہِ چھُ راحت؟ نبی سٕنٛدِ دربار۔ سٲری دِیِو مےٚ جواب۔ وۄنۍ کتہِ چھُ کامیٲبی ہُنٛد راز؟ نبی سٕنٛدِ دربار۔ ؤنِو سٲری، وۄنۍ کتہِ چھُ خۄشحٲلی ہُنٛد راز؟ وۄنۍ کتہِ چھُ گرن ہُنٛد اطمینانُک راز؟ دپ نبی کریمس نِش۔ حضوٗرو یۄس تعلیٖم دِژ، تٔتھۍ منٛز چھا عزت؟ تٔتھۍ منٛز چھا وقار؟ تٔتھۍ منٛز چھا کامیٲبی؟ أکِس کتہِ دِیِو مےٚ جواب؟ حضوٗرس نِش ٲسا دولت؟ اگر دولت کماونی آسہِ ہے بٔڑ کامیٲبی، تیٚلہِ گٔژھ ساروی کھۄتہٕ زیادٕ آسٕنۍ حضوٗرس نِش۔ مگر عائشہ صدیقہ دپان، ییٚلہِ حضوٗرس ٲخری دۄہ ووت دُنیاہس منٛز، 9 درہم یا 6 درہم ٲسۍ گرِ۔ واریاہہِ لٹہِ ووٚن مےٚ دۄہس نبیَن، یِم کیٛاہ چھِ ژٕ یوٗرۍ اَنان؟ یِم کرٕ ہا بہٕ گۄڈٕ خٲرات۔ بہٕ چھُس نہٕ یژھان میانہِ گرِ روزِ رۄپے جمع تہٕ بہٕ نیرٕ دُنیا منٛز۔ مےٚ دِیِو جواب، اگر دولت جمع کرنی کامیٲبی آسہِ، دُنیاہُک کامیاب تریٖن انسان کُس چھُ؟ محمد رسول اللہ۔ اتھ ما چھُ اعتراض کٲنٛسہِ؟ دُنیہکِس کٲنٛسہِ انسانس چھُ اعتراض؟ دُنیاہُک کامیاب تریٖن انسان چھُ محمد رسول اللہ۔ دُنیہٕچ انقلاب تریٖن شخصیت چھِ جناب محمد رسول اللہ۔ یہِ مون غٲرو تہِ۔ یہِ مون۔ مائیکل ہرٹن یۄس کتاب لیٚچھ، یِم چھِ سٹوڈنٹ پرن وٲلۍ، یِمن پزِ پرُن۔ بدقسمتی چھِ مےٚ، المیہ چھُ یتھ پٮ۪ٹھ گژھان، یِم چھِ نٮ۪صٕف نٮ۪صٕف رٲژ تام ڈرامہ، فلمہٕ تہٕ بیٚیہِ بے حیٲیی آسان موبایلن پٮ۪ٹھ گیمہٕ گِنٛدان، پنٕنۍ زندگی، پنُن وقت، پنُن صحت سورُے تباہ، حٲصِل نہٕ کِہیٖنۍ۔ اور بیوقوف چھُکھ بناون وٲلۍ، کون بنے گا کروڑ پتی؟ تِم بناونکھ سارنٕے کٲشرٮ۪ن کروڑ پتی؟ تیٖتۍ پاگل چھِنہٕ تِم، تیٖژ رۄپیہِ مِشن چھَنہٕ تِمن۔ أکِس دیُتُکھ، لچھِ بدٮ۪ن تِم پاگل بناوان۔ خبر میٲنۍ کتھ آیہِ؟ لچھِ بدٮ۪ن تِم پاگل بناوان۔ تِم کتہِ دِن سارنٕے کٲشرٮ۪ن نوجوانن کروڑ پتی؟ تِمن چھِ پتہ یِم چھِ بیوقوف تہِ جلدی بنان۔ مہ کٔرِو پنُن وقت ضایع، محنت کٔرِو۔ گرو منٛز مہ بِہِو، أنٛدرٕ کنہِ گۄفن منٛز مہ بِہِو کینٛہہ۔ باہر نکلو، الکاسب حبیب اللہ۔ میٲنۍ نبیَن فرموو، محنتی چھُ خداے سُنٛد یار۔ یُس محنت کرِ، یہِ کٔمۍ سُنٛد یار؟ یہِ کٔمۍ سُنٛد دوست چھُ؟ اَسہِ بنٲیِکھ بیٚہوال، أسۍ دَپان بس گرِ بِہتھٕے بنہِ سورُے۔ ایسا نہیں ہے۔ پنُن وقت مہ کٔرِو ضایع۔ سیرت الرسول پٔرِو، اگر نہٕ شوق چھُ موبایلن پٮ۪ٹھ پرُن، پٔرِو محمد رسول اللہ۔ تاریخ اگر ڈھونڈے گی ثانی محمد، ثانی تو بڑی چیز ہے، سایہ نہ ملے گا۔ مائیکل ہرٹن کیٛاہ لیکھِ؟ The 100 Persons۔ 100 شخصیات، قابل ترین، انقلابی شخصیت، 100۔ یِمن ہُنٛد انتخاب کوٚرُن پوٗرٕ ورلڈ منٛز، پوٗرٕ دُنیا منٛز۔ یِہٕنٛز بایوگرافی لیٚچھِن۔ کٔژ؟ ناو تھوٚونس؟ گۄڈٕنیُک سیریل دیُتُن the prophet Muhammad. The prophet Muhammad. سبحان اللہ۔ پننیو یِم پنٕنۍ ٲسۍ، یِمو اوس مُسلمان اوس، نان مُسلم۔ پننیو دوٚپُس، دوٚپُس، ژےٚ کیٛاہ دٔلیٖلہ گٔیی؟ ژےٚ ییٚلہِ وۄنۍ لیکھنُے اوسُے، گۄڈٕنیُک ناو کیٛاہ دیُتُتھ أمِس؟ مےٚ اگر نہٕ گۄڈٕنیُک ناو أمِس دِمہٕ ہا، تاریٖخس سۭتۍ گژھِ ہے زیادتی۔ مےٚ ٲس تاریٖخ لیکھٕنۍ، مےٚ ٲس نہٕ مذہب کِس بُنیادس پٮ۪ٹھ لیکھٕنۍ یہِ۔ نہ، مےٚ ٲس تاریٖخ لیکھٕنۍ، ہسٹری لیکھٕنۍ۔ ہسٹری سۭتۍ گژھِ ہے زیادتی۔ دوٚپمَس، کیٛازِ؟ دوٚپمَکھ، یِم باقٕے 99 شخصیات، یِم تہِ پَرِ مےٚ، یہِ تہِ پوٚرُم۔ مگر باقٕے سارے 99 شخصیات، تِمو اوٚن انقلاب دُنیاہَس منٛز، تَتھ چھُنہٕ کانٛہہ شک۔ مگر تِمو پوٚر گۄڈٕ کُنہِ درسگاہَس منٛز، سکوٗلَس منٛز، کالجَس منٛز، یونیورسٹی نِش، کٲنٛسہِ اُستادَس نِش بیٖٹھۍ، زانوئی تلمُذ کوٚرُکھ، اَدٕ وٲتۍ تِم کُنہِ مقامَس۔ لیکن ایک شخص کو میں نے دیکھا ہے، جس نے کسی دنیا کے اسکول میں، مدرسے میں، مکتبے میں، درسگاہ میں، دارالعلوم میں داخلہ نہیں لیا، پوری دنیا کو پڑھایا ہے، پوری دنیا۔ یہ ہے ہمارا۔ لیکن ہمیں پتہ بھی نہیں۔ أسۍ رٔٹۍ یہِ حظ یہِ غٲر مذہبیو، ہنوٗدو، یہوٗدیو، نصرانیو، بے حیٲیی، عیٲشی۔ اَسہِ چھُ باسان ظٲہِر اَسہِ چھِ یِہوٚے زندگی۔ زندگی رسول اللہ سے محبت کرنے کا نام زندگی۔ تہٕ آیتُک ترجمہٕ روزِ باقی، کیٛازِ ٹایم مۄکلیو۔ رب دوٚپُن، فالذین آمنوا بہ، یِم لُکھ ایمان اَنن نبیَس، ؤنِو سٲری۔ تعلق کٔمِس سۭتۍ چھُ وۄنۍ بناوُن؟ رسوٗلِ کریٖمَس سۭتۍ۔ کٔمِس سۭتۍ؟ پانَس تہِ بنٲیِو، عیالَس بنٲیِو تعلق، انشاءاللہ رحمان۔ آ، یِہوٚے چھےٚ بٔڑ کامیٲبی۔ توجہ چھُوا؟ بڑٕ ؤنِو سبحان اللہ۔ محبت سان۔ رسوٗلِ کریٖمَس کٔرِو یہِ دِل حوالہٕ، زبٲنۍ حوالہٕ۔ یِمن گژھِ نبی صٲبنٕے رنٛگ آسُن۔ تی یا؟ یُس کارس بنان چھُ یٲری ذِکرِ رسول کٔرِتھ۔ ؤنِو، ؤنِو، کارس بنان چھُ یٲری ذِکرِ رسول کٔرِتھ۔ اللہ رحمت گژھان چھِ جٲری ذِکرِ رسول کٔرِتھ۔ رحمت۔